اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین۔ والصلاة والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر اَنان خۄدایَس کُن بجا۔ خۄدایَن دیُت بیٚیہِ اَکہِ لَٹہِ توفیٖق کینٛہہ مسٲیِل تُہٕنٛدِس خدمتَس منٛز بیان کَرنُک۔ یوتانٮ۪تھ ووت اَسہِ بحث غسلِ حیض، غسلِ نفاس، غسلِ استحاضہ۔ پَتہٕ کٔرۍ تَمِکۍ تِم مۄختصر تِم شرٲیِط بیان۔ مگر اَتٮ۪تھ چھَم ماجٮ۪ن بیٚنٮ۪ن کُن یہِ گُزٲرِش بیٚیہِ، ییٚمہِ ساتہٕ غسلِ نفاس یا غسلِ حیض آسہِ، یُتھُے حیض شروٗع گژھِ، اگرچہِ یہِ روزٕ در آسہِ، اگرچہِ نمازِ شام افطارس تام صرف 5 منٹ، 10 منٹ آسن، یُتھُے أمِس خوٗن گوٚو ظٲہِر، روزٕ مۄکلے، یہِ روزٕ دۄہ چھُ بہرحال قضا کرُن۔ کیازِ بعضے ماجہِ بیٚنہِ کورِ چھِ اتھ حالس منٛز روزٕ در آسان، روزٕ در آسہٕ، أتھۍ منٛز گوٚو خوٗنہِ حیض ظٲہِر، یِم روزٕ گٔیہِ بٲطِل، یہِ روزٕ دۄہ چھُ أمِس قضا دَرُن پتہٕ۔ اگرچہِ أمۍ نٮ۪صٕف دۄہ آسہِ طے کوٚرمُت، اگر صرف 5 منٹ یا 7 منٹ آسن وۄنۍ افطار کرنس تانٮ۪تھ، أتھۍ منٛز گوٚو خوٗنہِ حیض ظٲہِر، أمِس ماجہِ بیٚنہِ چھُ یہِ روزٕ دۄہ بٲطِل گژھان، روزٕ مۄکلییہِ، یہِ ہیٚکہِ نہٕ روزٕ در اَمہِ پتہٕ روٗزِتھ کینٛہہ، کیازِ یہِ روزٕ دۄہ تہِ مۄکلیو صرف 5 منٹو سۭتۍ۔ اگر افطار کرِ ہے، پتہٕ گژھِ ہے، تیٚلہِ اوس یہِ روزٕ دۄہ تمام۔ اگر افطار برونٛہہ صرف 5 منٹ گوٚو، صرف 5 منٹ افطارس تانٮ۪تھ، أمِس گوٚو یہِ خوٗن ظٲہِر، یہِ روزٕ دۄہ مۄکلیو، یہِ روزٕ دۄہ چھُ بہرحال أمِس قضا کرُن۔ اَتہِ تہِ چھُ بیٛاکھ سوال گژھان پٲدٕ، آیا اگر کانٛہہ زنانہٕ حٲیض ٲس یا استحاضہ اوس، بندے خۄدا، یہِ چھُ غسالہ وٕنکیٚنَس، یہِ چھُ غسل دِوان، مگر أمِس بغٲر چھُنہٕ کٕہٕنۍ تہِ اَتٮ۪تھ غسل دِنہٕ خٲطرٕ۔ یہِ ہیٚکیٛاہ سا غسل دِتھ؟ یہِ ہیٚکہِ عٲش پٲٹھۍ عٲش کٔرِتھ غسل دِتھ، یہِ کَرِ وضوٗ، تَمہِ پَتہٕ دِیہِ غسل۔ غسل دِنَس چھُنہٕ کانٛہہ مُشکِل، أمۍ سٕنٛدِ غسل دِنہٕ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق۔ ولی اگرچہِ مُستحب چھُ، مکروہ چھُ، حٲیض زنانہٕ یا جُنوب واجِنۍ زنانہٕ میتَس نِش حٲض در حالِ احتضار میتَس برونٛہہ کُن گژھُن، اَمہِ ساتہٕ چھُ مکروہ أمِس دٔچھِنۍ کھووُر، کیٛازِ اَمہِ ساتہٕ چھِ ملائکن ہٕنٛز بھیٖڑ بھاڑ آسان، یِم چھِ أمِس محتضرس نِش یِوان، مکروہ چھُ۔ مگر غسل دِنس چھُنہٕ کانٛہہ مُشکِل، أمۍ سُنٛد غسل چھُ صحیح، اگر نہٕ غسل دِنہٕ واجِنۍ بنے، یہِ ہیٚکہِ غسل دِتھ، اَتھ چھُنہٕ کانٛہہ مُشکِل۔ بیٛاکھ مسئلہ چھُ أتھی آمُت سوال کرنہٕ، اَسہِ ؤنۍتو حظ، نٮ۪مازِ پیشِن تہٕ دِگرس کوتاہ منٛز گژھِ فٲصلہٕ آسُن؟ اگر یہِ اولِ وق یُتھُے زوال گژھِ، یہِ اِنسان چھُ سخت یہِ ہسا مُقید، یَتھ أسۍ وَنو قید، یُتھُے اولِ وق چھُ گژھان، یہِ چھُ نٮ۪مازِ پیشِن پران۔ علماء لیکھان، کم سے کم گژھِ یہِ پتہٕ پیشنس تہٕ دِگرٕ، اگر یہِ اولِ وق یُتھُے زوال آسہِ گژھان، یہِ آسہِ اَمے ساتہٕ نٮ۪ماز شروٗع کران، کم سے کم گژھِ ٲٹھن رکٲژن ہُنٛد فٲصلہٕ منٛز دیُن، پتہٕ گژھِ تیٚلہِ دِگر پرُن۔ کیازِ کم سے کم ژور رکعت یتھ منٛز یہِ ہیٚکہِ ادا کٔرِتھ، یہِ چھُ اصلی وقت نٮ۪مازِ پیشنُک۔ امہِ پتہٕ چھُ مُشترکہٕ وقت گژھان شروٗع۔ تہٕ اصلی یُس زن دِگرُک وقت چھُ، سُہ چھُ یتھ منٛز ژور رکٲژ انسان ہیٚکہِ پٔرِتھ تہٕ اختاب لٲگِتھ۔ سُہ چھُ اصلی وقت دِگرُک یِوان شُمار کرنہٕ۔ باقٕے یُس زن اتھ یِمن ژورن رکٲژن، ہُمن ژورن رکٲژن درمیان، اتھ چھِ ونان أسۍ مُشترکہٕ وقت۔ وۄنۍ گوٚو احتیاط گوٚو یِہوٚے، اگر انسان اولِ وق آسہِ نٮ۪ماز، یُتھُے زوال آسہِ گژھان، یہِ آسہِ نٮ۪ماز شروٗع کران، کم سے کم گژھِ ٲٹھن رکٲژن، یِم زن مُستحب نٮ۪ماز چھِ، دِگرٕ چھِ ٲٹھ رکٲژ مُستحب، یا نٮ۪مازِ پیشنہٕ برونٛہہ چھِ ٲٹھ رکٲژ أسۍ مُستحب نٮ۪ماز پران، کم سے کم گژھِ ٲٹھن رکٲژن ہُنٛد یہِ فٲصلہٕ دیُن، پتہٕ ہیٚکہِ دِگر پٔرِتھ، پتہٕ چھُنہٕ کانٛہہ تہِ مُشکِل۔ أزیُک بحث چھُ وۄنۍ تیمم، کیازِ غسلٕکۍ بحث گٔے تمام، مۄختصرن یِم زن اَسہِ بیان کٔرۍ، آز کرو وۄنۍ تیمم بیان۔ تیمم تہِ چھُ کینٛژن جاین ہٮ۪کو کٔرِتھ۔ اکھ چھُ تتھ جایہِ ییٚتٮ۪تھ نہٕ انسانس آبٕے بنہِ۔ مثلاً بہٕ پھسیوس بیابانس منٛز، آبٕے چھُنہٕ، مگر اتھ چھُ پنُن حُکم۔ اگر بیابانس منٛز انسان پھسیو، آب چھُنہٕ کِہیٖنۍ، أمِس یہِ ہیٚکیٛاہ سیوٚدُے تیمم کٔرِتھ؟ نہ۔ دپان اگر ہموار زٔمیٖن آسہِ، یعنی سٔتٕر زٔمیٖن آسہِ، اگر انسان تیٖر کمان لایہِ، تیٖر، ییٖتِس کالس زٕ تیٖر، یوٚتانٮ۪تھ زٕ تیٖر ہیٚکہِ فٲصلہٕ کٔرِتھ۔ مثلاً، تقریٖباً بوٗزِو تُہۍ، اگر اکھ تیٖر لایو، یہِ واتہِ أڑِس کِلوٗمیٖٹرس، امہِ پتہٕ لایو بیٛاکھ تیٖر، یہِ واتہِ بیٚیِس أڑِس کِلوٗ، یعنی 1 کِلوٗمیٖٹر گژھِ ژورو طرفو ژھارُن، اگر زٔمیٖن ہموار ٲس۔ اگر وۄنۍ زٔمیٖن ٲس کھسٕنۍ تہٕ وسٕنۍ، بٔٹھۍ تہٕ بال ٲسۍ، تیٚلہِ أکِس تیٖرس برابر گژھِ ژۄشوٕیو طرفو آب ژھارُن۔ ییٚلہِ نہٕ پتہٕ آب بنٮ۪س، یقیٖن گژھٮ۪س آب نہ بنہِ نہٕ کینٛہہ، پتہٕ ہیٚکہِ یہِ تیمم کٔرِتھ، توٚتام ہیٚکہِ نہٕ تیمم کٔرِتھ کینٛہہ۔ نہ دَپہِ، وَلہٕ حظ، ییٚتہِ نہ حظ آبٕے تہٕ وۄنۍ کَرٕ بہٕ تیمم، نہ، جٲیِز چھُنہٕ، أمۍ سٕنٛز نماز چھَنہٕ صحیح، أمۍ سُنٛد تیممٕے چھُنہٕ گۄڈٕ صحیح۔ ییٚلہِ نہٕ تیمم گوٚو صحیح، نماز تہِ چھَنہٕ صحیح کینٛہہ، أمِس پَزِ یوٗت گۄڈٕ وٕچھُن۔ دوٚیِم موارد چھُ، نہ، أمِس چھُ غسل یا وضوٗ کَرُن، مگر آبٕے چھُنہٕ کِہیٖنۍ۔ سُہ یہِ گرِ ٲسۍتن یا بدل کُنہِ جایہِ ٲسۍتن، أمِس جناب چھُ گۄڈٕ تیمم کرُن۔ ییٚلہِ نہٕ آب میسر آسہِ، یہِ ہیٚکہِ تیمم کٔرِتھ، یہِ ہیٚکہِ پتہٕ وضوٗ کٔرِتھ، تہٕ وضوٗ بدل تہِ ہیٚکہِ تیمم کٔرِتھ یا غسلہٕ بدل ہیٚکہِ تیمم کٔرِتھ۔ بیٚیہِ ییٚمہِ ساتہٕ اگر نہٕ آب چھُ موجوٗد، مگر أمِس چھُ خوف، اگر ہا بہٕ یہِ آب استعمال کرٕ، بہٕ گژھٕ بٮ۪مار، مےٚ کیٛاہ بہٕ کھسہِ تپھ، بہٕ کیٛاہ بہٕ گژھٕ بٮ۪مارِ منٛز مُبتلا۔ علماء لیکھان، نہ، یہِ بہٕ کٔرِن آبہٕ سۭتۍ وضوٗ کینٛہہ، یہِ کٔرِن اَتٮ۪تھ تیمم، غسلہٕ بدل، غسل ٲسۍتنس یا کیٛازِ أمِس چھُ آب مُضِر یا ڈاکٹرن ووٚنُس یا أمِس باسیو پانے، اگر ہا یہِ اَمہِ آبہٕ سۭتۍ بہٕ وٕنکیٚنَس وضوٗ کرٕ یا غسل کرٕ، بہٕ کیٛاہ بہٕ گژھٕ بٮ۪مار۔ علماء لیکھان، اَتٮ۪تھ تہِ کٔرِن یہِ تیممٕے۔ یا وۄنۍ چھُس آب چھُس، مگر أمِس چھُ خطرٕ، دَپان، بہٕ چھُس بیابانَس منٛز سفرَس، دَپان، مےٚ چھِ آبہٕ بالٹیٖن زٕ ترٛےٚ سۭتۍ، مگر بَچَس چھِم سۭتۍ، اگر بہٕ وضوٗ یا غسل کَرٕ، بَچَن پیٚیہِ، بَچہِ ہٮ۪کَن تشنگی سۭتۍ مٔرِتھ، یا حیوان چھِ مےٚ سۭتۍ، یِمَن حیوانَن اگر بہٕ اَمہِ سۭتۍ غسل کَرٕ یا یہِ ہسا یہِ وضوٗ کَرٕ، یِم ہٮ۪کَن تشنہٕ گٔژھِتھ، یِم حیوان، یِم ہٮ۪کَن مٔرِتھ۔ علماء لیکھان، نہ، یِمنٕے حیوانَن ہِنٛدِ باپَتھ یا یِمنٕے بَچَن ہِنٛدِ باپَتھ تھٲیِو آب، تُہۍ کٔرِو تیمم، تیممَس پٮ۪ٹھ ہیٚکِو تُہۍ نٮ۪ماز پٔرِتھ، کانٛہہ مُشکِل چھُنہٕ۔ تُہۍ مہٕ کٔرِو اَتٮ۪تھ آب استعمال، یہِ تھٲیِو یِمنٕے باپَتھ۔ یا مثلاً کُنہِ ساتہٕ چھُ مےٚ لباس تہِ نجس، بدن تہِ چھُم نجس، مےٚ چھُ نٮ۪ماز پَرٕنۍ، وۄنۍ چھُم لباس چھُم اَکوے، بہٕ کَرا کَتھ منٛز کَرٕ آب استعمال؟ دَپان، نہ، تُہۍ چھٔلِو لباسٕے، مگر بدنہٕ بدل کٔرِو تُہۍ تیمم، کٔرِو غسل چھِ، ژٕ ہٮ۪کَکھ تیمم کٔرِتھ، مگر نٮ۪ماز پَر، مگر غسل، کیٛازِ لباس چھِ نا اَکوے، نجس لباسَس منٛز ہٮ۪کَکھ نہٕ نٮ۪ماز پٔرِتھ کینٛہہ۔ یہِ چھَل تہٕ وضوٗ مہٕ کر وٕنکیٚنَس کِہیٖنۍ، ژٕ ہٮ۪کھ اَتٮ۪تھ تہِ تیممٕے کٔرِتھ۔ بیٚیہِ اگر وقت اِنسانَس تنٛگ آسہِ، یعنی یہِ ہیٚکہِ نہٕ، اگر یہِ آب وضوٗ کرنہِ بیٚہہِ، ییٖتِس کالَس گژھِ أمِس نٮ۪مازٕے۔ علماء لیکھان، ژٕ کر فوراً تیممٕے، ژٕ پَر نٮ۪ماز۔ یِمن کینٛژن جاین چھُ علماء لیکھان، پانٛژھ یا ستھ جایہِ چھِ یِم یِوان، یِمن ستن جاین اِنسان ہیٚکہِ تیمم کٔرِتھ، وضوٗ کرنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ مگر اگر وۄنۍ کانٛہہ، نہ، وٕنکیٚنَس چھِ بعضے بُزرگوار یِم زَن چھِ دیٖندار پننِس پانَس وَنان، نہ حظ، مےٚ ما چھِ یہِ وۄندَے یِوان، عذرِ شرعی چھُ، یعنی أمِس چھِ وَنان ڈاکٹر، یو، اگر ژٕ آب استعمال کرکھ، ژٕ ہا گژھکھ بٮ۪مار۔ نہ حظ، مےٚ کتہِ چھِ یہِ وۄندَے یِوان، یہِ چھُ استعمال کران آب۔ علماء لیکھان، أمۍ سُنٛد وضوٗ چھُ بٲطِل، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ صحیح۔ کیٛازِ؟ أمِس چھُ آب مُضِر، مگر یہِ چھُ تَمہِ پتہٕ دَپان، نہ حظ، مےٚ چھِی نہٕ وۄندٕ یِوان۔ نہ، امام صادق علیہ السلامن فرمو، تیمم کٔرِو، تیمم کرنہٕ پتہٕ کٔرِو، تُہۍ ہیٚکِو نٮ۪ماز ادا کٔرِتھ، تُہۍ ہیٚکِو غسلہٕ بدل تہِ تیمم کٔرِتھ۔ وۄنۍ چھِ تیممس منٛز ژور چیٖز ضروٗری۔ اکھ، نیت۔ دوٚیِم، پنٕنۍ دۄشوے اتھٕ کُنہِ میٚژِ پٮ۪ٹھ لگاوٕنۍ۔ پتہٕ ونو کمن کمن چیٖزن پٮ۪ٹھ ہیٚکہِ تیمم کٔرِتھ۔ یعنی دۄشوے اتھٕ، پتہٕ تمہِ پتہٕ پننِس ڈیکس سٲرسٕے بۄمہٕ ہٮ۪تھ تا نستہِ پیٚتِس تانٮ۪تھ چھُ والُن یہِ تیمم۔ پتہٕ چھُ یِمو، کیٛاہ چھِ ونان، ہژیو پٮ۪ٹھٕ تا سارنٕے اونٛگجن تانٮ۪تھ سٲرسٕے اتھس، دۄشوٕنی اتھن کرُن پٮ۪ٹھٕ امیُک، یہِ ہسا یہِ مسح۔ یہِ چھُ وٲجِب أکِس اِنسانس۔ یِم ژور چیٖز چھِ اتھ منٛز وٲجِب۔ وۄنۍ چھُ وٕچھُن، آیا اگر ہسا مےٚ پیٚٹھمہِ اتھٕ کِنٮ۪تھ پھِروٗ یہِ اتھٕ، آیا اتھٕ پھِروٗم پیٚٹھمہِ کِنٮ۪تھ، مےٚ چھِ آسان دوٚیمہِ لٹہِ، نہ، اگر غسلہٕ بدل آسہِ، تیمم غسلہٕ بدل ٲسۍتن یا وضوٗ بدل ٲسۍتن، وضوٗ بدل باپتھ چھُنہٕ دوٚیِم ٹھبہٕ لایُن ضروٗری کینٛہہ، ولی احتیاطِ وٲجِب چھُ، اگر غسلہٕ بدل یہِ تیمم آسہِ أمۍ کوٚرمُت، دوٚیمہِ لٹہِ میٚژِ پٮ۪ٹھ اتھٕ لگاوُن چھُ مستحب مؤکدہ، یا ؤنۍتو احتیاطِ وٲجِب چھُ۔ بعضی علماء لیکھان، فرماوان، یِمو، یہِ ہسا یہِ، ہژیو پٮ۪ٹھ گژھِ دوٚیمہِ لٹہِ اتھن تہِ یُن مسح کرنہٕ۔ کمن چیٖزن پٮ۪ٹھ ہٮ۪کو تیمم کٔرِتھ؟ دپان، میٚژِ پٮ۪ٹھ ہٮ۪کو تیمم، افضل چھُ گۄڈٕ میٚژ، ییٚلہِ نہٕ میٚژ بنہِ تیٚلہِ گٔے کنہِ پھٔلۍ، ییٚلہِ نہٕ کنہِ پھٔلۍ بنن تیٚلہِ گٔے، یہِ ہسا یہِ، سٮ۪کھ، ییٚلہِ نہٕ سٮ۪کھ بنہِ تیٚلہِ گٔے، یہِ ہسا یِم روڑِ پھٔلۍ، ییٚلہِ نہٕ روڑِ پھٔلۍ بنن تیٚلہِ گٔے، یہِ ہسا یِم سنگِ مرمر، یُس زن کٕنۍ چھِ وٕنکیٚنس، سنگِ مرمر ٲسۍتن، سنگِ سفید ٲسۍتن یا سبز ٲسۍتن، یۄس تہِ سنگِ مرمر آسہِ، یا چوٗنہٕ آسہِ، یا چوٗنہٕ چھِ تِم، یہِ ہسا یہِ، سیٖمنٹ کھنٛجہِ آسان، سیٖمنٹس پٮ۪ٹھ ہیٚکہِ کٔرِتھ، یِمن سارنٕے، یا میٚژِ پٮ۪ٹھ، یتھ سیرِ پٮ۪ٹھ ہیٚکہِ کٔرِتھ، یا مثلاً نوٚٹ چھُ آسان یا کتٕر چھِ آسان، کترِ پٮ۪ٹھ ہیٚکہِ کٔرِتھ، مگر تتھ چھُ شرط، یِم سٲری چیٖز گژھن آسٕنۍ پاک۔ گۄڈٕ چھُ افضل تریٖن تیمم، اگر انسان یژھان چھُ کرُن، یہِ گژھِ میٚژِ پٮ۪ٹھ یُن کرنہٕ۔ ییٚلہِ نہٕ میٚژ بنہِ، پتہٕ گٔے باقٕے چیٖز، مگر ییٚمہِ ساتہٕ میٚژ میسر آسہِ، یہِ ہیٚکہِ نہٕ تیٚلہِ باقین چیٖزن پٮ۪ٹھ کٔرِتھ کینٛہہ۔ ییٚلہِ نہٕ میٚژ میسر آسہِ، اتھ چھِ پنٕنۍ پنٕنۍ اولویت، تمہِ پتہٕ کُس چیٖز، تمہِ پتہٕ کُس چیٖز، تمہِ پتہٕ کُس چیٖز، یِمن چیٖزن پٮ۪ٹھ ہٮ۪کو أسۍ تیمم کٔرِتھ۔ اگر وۄنۍ انسانس تیمم کوٚر، اتھ چھا سا فرق کینٛہہ غسلس تہٕ وضوٗ کِس تیممس؟ نہ، اتھ چھنہٕ فرق کینٛہہ، صرف چھِ نیتسٕے یٲژ منٛز فرق۔ بیٚیہِ چھُ یہِ ہسا یہِ احتیاطِ وٲجِب غسلہٕ باپتھ دوٚیمہِ لٹہِ میٚژِ پٮ۪ٹھ ٹھبہٕ لگاوُن تہٕ یِمن دۄن اتھن مسح کرُن، ولے وضوٗ باپتھ چھُنہٕ تہِ ضروٗری کینٛہہ، مگر تیممس منٛز چھنہٕ کٕہٕنۍ فرق، صرف چھِ یِہے اکھ فرق، انسان غسلہٕ باپتھ دوٚیمہِ لٹہِ لایُن ٹھبہٕ، مگر امہِ وضوٗ باپتھ چھُنہٕ دوٚیمہِ لٹہِ میٚژِ پٮ۪ٹھ اتھٕ لگاونٕچ ضروٗرت کینٛہہ۔ یہِ چھُ امیُک خلاصہٕ۔ وۄنۍ چھِ آسان نیتس، نیت چھےٚ ہِشی، نیتس منٛز چھُ کرُن وٕچھُن، ییٚمہِ سۭتۍ مےٚ چھا وضوٗ بدل کِنہٕ یہِ چھُم غسلہٕ بدل۔ پتہٕ چھُ أتی بیٛاکھ مسئلہ، ییٚمہِ سۭتۍ غسل بٲطِل چھُ گژھان، تَمے سۭتۍ چھُ تیمم، اگر غسل آسہِ آمُت، تیمم بدل آسہِ غسل آمُت، سُہ تیمم تہِ چھُ تَمے سۭتۍ بٲطِل گژھان۔ مثلاً، غسلِ جنابت بدل اوس مےٚ کوٚرمُت تیمم، وۄنۍ ییٖتِس کالہٕ مےٚ غسلِ جنابت نَیہِ لٹہِ صٲدِر گژھِ، توٚتانٮ۪تھ چھُ میون تیمم برابر۔ نہ، مےٚ اوس عذرِ شرعی، مےٚ ہیوٚک نہٕ تیمم کٔرِتھ، مےٚ ہیوٚک نہٕ غسل کٔرِتھ کینٛہہ، مےٚ اوس یہِ ہسا یہِ آبٕے اوسُم نہٕ۔ مگر یُتھُے آب مُشخص گوٚو، تیمم گوٚو پٲنۍ پانے بٲطِل۔ آب بنیو مےٚ، تیمم گوٚو پٲنۍ پانے بٲطِل۔ ژٕ چھُکھ دپان، نہ حظ، وۄنۍ حظ چھُ آب، وۄنۍ کوٚر نا مےٚ تیمم۔ نہ، یُتھُے آب بنے، تیمم گوٚو پٲنۍ پانے بٲطِل۔ تتھ چھنہٕ بٲطِل کرنٕچ ضروٗرت کینٛہہ، سُہ چھُ پٲنۍ پانے بٲطِل گژھان۔ کیازِ؟ ژےٚ کریوتھ امہِ باپتھ کہِ آب چھُم نہٕ ییٚتٮ۪تھ میسر۔ آب یُتھُے میسر گوٚو، تیمم گوٚو پٲنۍ پانے بٲطِل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شیئر کرُن۔ شیئر کرنس سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرُن تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومنٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔